شک چھِم پٲرٲمٕتۍ، یِنہٕ سٲرٕے محنت ضایع کرٕ۔ سوٚت ترٛاو قدم، اے بایہِ صفا، یِنہٕ پوش کَڑن اَلہٕ راے کران۔ نَیہِ چاندٕنۍ زوٗنہِ یوت وٲرِزم۔ نَیہِ چاندٕنۍ زوٗنہِ یوت وٲرِزم۔ شبے تاریٖک آسہِ اَتھ سٲرِزم۔ شبے تاریٖک آسہِ اَتھ سٲرِزم۔ پتہٕ بنہِ مُمکِن مےٚ چھُ دوٗر گژھُن۔ پتہٕ زانہِ خۄدا کیٛاہ راے کرکھ۔ سوٚت ترٛاو قدم، اے بایہِ صفا، یِنہٕ پوش کَڑن اَلہٕ راے کران۔ زول تاپو دوٗرٮ۪ن اے گُل بدن۔ زول تاپو دوٗرٮ۪ن اے گُل بدن۔ لوگ بُلبُل بے واے نالہٕ دِوان۔ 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 یِنہٕ سیٖنَس دُر پَچہِ کٔنٛڈۍ کرنَے، یِنہٕ پوشن جِگرٕ جاے کرکھ۔ سوٚت ترٛاو قدم، اے بایہِ صفا، یِنہٕ پوش کَڑن اَلہٕ راے کران۔ تِتھ خوٗنٕکۍ سَگ چھِم پٲرمٕتۍ، یِنہٕ سٲرٕے محنت ضایع کرکھ۔ سوٚت ترٛاو قدم، اے بایہِ صفا، یِنہٕ پوش کَڑن اَلہٕ راے کران۔ फोन करो, आज वो है ना, वो मनमोहन सिंह मर गया, बस उसके दूसरा छुट्टी है। बोल, अगर है दुकान, अगर है उधर ही, मैं जाऊंगा इधर से। आयो। السلام علیکم۔ مَس پوشن أچھِ پٮ۪ٹھ أچھ لٔجمٕژ۔ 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 مَس لولن لولس زٲج ؤجمٕژ۔ مَس لولن لولس زٲج ؤجمٕژ۔ مَس پوشن أچھ لٔجمٕژ۔ مس پوشس أچھ پٮ۪ٹھ أچھ لٔجمٕژ۔ لولن لولس زٔج وٕجمٕژ۔ مس لولس لولس زٔج وٕجمٕژ۔ مس ہی تہٕ یِمبر زل چھے پھُچمٕژ۔ بمبرو یِنہٕ پرن پھپھراے کرکھ۔ سوٚت ترٛاو قدم آے باقی صبا یِنہٕ پوش کھرٮ۪ن الہٕ راے کرکھ۔ الہٕ راے کرکھ۔ سوٚت ترٛاو قدم آے باقی صبا یِنہٕ پوش کھرٮ۪ن الہٕ راے کرکھ۔ ناشاد مہ گژھ حُسنس مغروٗر۔ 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 ییٚتہِ تاپھ تہٕ تَتہِ شہجار ضروٗر۔ ییٚتہِ تاپھ تہٕ تَتہِ شہجار ضروٗر۔ یِنہٕ ہردس ژٕے ناراض گژھکھ، یِنہٕ سونتس لۄلہٕ متہٕ لاے کرکھ۔ سوٚت ترٛاو قدم آے باقی صبا۔ ناشاد مہ گژھ حُسنس مغروٗر۔ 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 ییٚتہِ تاپھ تہٕ تَتہِ شہجار ضروٗر۔ ییٚتہِ تاپھ تہٕ تَتہِ شہجار ضروٗر۔ یِنہٕ ہردس ژٕے ناراض گژھکھ، یِنہٕ سونتس لۄلہٕ متہٕ لاے کرکھ۔ سوٚت ترٛاو قدم آے باقی صبا یِنہٕ پوش کھرٮ۪ن الہٕ راے کرکھ۔ یِنہٕ ہردس ژٕے ناراض گژھکھ، یِنہٕ سونتس لۄلہٕ متہٕ لاے کرکھ۔ سوٚت ترٛاو قدم آے باقی صبا یِنہٕ پوش کھرٮ۪ن الہٕ راے کرکھ۔ الہٕ راے کرکھ۔ سٲرسٕے نِوان چھِ۔ عشق چھُ ابتدا، عشق چھُ انتہا۔ We wanted to use Premiere to Owais, Owais. بھائی ٹھیک، آپ ٹھیک ٹھاک ہیں؟ وعلیکم السلام ارشاد صٲب۔ اس کو سروس دے دو، کوچ کو سروس دے دو یہاں سے، لیکن یہ نکال دو۔ کس وقت؟ ادھر نیچے میں دکھاتا ہوں۔ آز چھُ ووت کینٛہہ تَلہٕ لَگہِ ژَسہِ۔ دوا تہِ کیٛازِ؟ ژوٚکُر کھٮ۪م، اَکھ تہِ کھٮ۪م، زٕ تہِ کھٮ۪م۔ عادل کَتہِ چھُ آسان آز؟ سُہ چھُ جیٚمہِ۔ کیٛاہ کران چھُ؟ تَتہِ چھُ ججس گاڑِ منٛز۔ سُہ کورٹس واتناوان، کورٹس، ڈایریکٹ کورٹس۔ بس ٹھیٖک چھُ۔ 3 ؤری گٔژھِتھ۔ خانٛدرَس تہِ وُچھ مےٚ سُہ۔ ڈیڈی آیا بیٹا؟ ڈیڈی آیا 23 میں ریٹائر۔ 31 جنوری۔ ارشاد صاحب، شکریہ۔ لگا لے لیجیے۔ ہریانہ۔ لوٚگ سا؟ تھام۔ لاگو سا یَپٲرۍ۔ ایک نہیں لگا۔ شیزٕ برابر رکھو۔ نہ۔ أچھ کھُلِتھ رکھو۔ بس کر لے پروسیڈ۔ سپین کر چیک کر۔ REHAAHNA، ٹھیٖک چھا؟ 15 مارچ 2008، ٹھیٖک چھا؟ ٹھیٖک چھا؟ 15 مارچ 2008۔ CHIL، چیلا، وِلیج چھُ city chill, post office Bandor, sub district doda, district doda, state Jammu and Kashmir, pin code 1821، ٹھیٖک چھا؟ نمبر کٔرِو چیک۔ 8492080955۔ 8492080955۔ Not, not, not. English ना बोल पाना कोई क्राइम नहीं है, लेकिन फिर भी आज की दुनिया में जो लोग इंग्लिश में कमजोर है, نہ، نہ، یہِ چھُنہٕ بنٛد چھُنہٕ۔ جی، ییٚتی کَریو مےٚ ٹرٛانسفر۔ بایِک کھسان پَتہٕ۔ کِتھ ترٛایہِ؟ ٹھیٖک چھا؟ موبایلَس اگر یہِ آسہِ۔ ییٚتہِ یی میسیج یِمن، ییٚمِس تہِ یی شاید، ہے؟ نہ، ییٚمِس یی میسیج۔ ییٚمِس یی۔ میسیج تہِ تۄہہِ بہٕ وٕنہِ تہِ نہٕ اَکھ۔ سُہ گوٚو پَتہٕ لڑایہِ تہِ۔ اَتھ کیٛاہ لاگَس؟ مےٚ کَرِ یہِ میسیج نہ۔ 10 دۄہ چھِ لَگان، رٮ۪تھ۔ یہ میرا وہ دوست ہے جس نے مجھے گروپ سے ریموو کیا۔ بہٕ کیٛاہ چھُس وَنان، تۄہہِ چھُوا نیٹ ورک لگ بگ پَکان؟ دعوت بھائی، سیٖدھا ریموو کر، ویسے بیٚیہِ ایڈ کٔرِتھ۔ ویسے آو کَتھ چھُ؟ ہاں، یہِ آسہِ بَک بَک کَران تَتہِ تہِ۔ بہٕ چھُس نہٕ بَک بَک کینٛہہ کَران، بہٕ چھُس خٲلی ویٖڈیو پَنٕنۍ شِیر کَران، بَس دُعا۔ مَست۔ اَن کینٛہہ ذرا زالو والو۔ کیٛاہ چھِ وۄنۍ، کیٛاہ زالکھ؟ ژےٚ کیٛاہ تۭر چھِ؟ مےٚ چھَنہٕ باسان تۭر چھِ۔ بس بیٖٹھ لگے۔ کیٛاہ؟ یِتھ کٔنۍ اَنو کیٛاہ تۭر چھِ؟ تھٲیِو یِتھ کٔنۍ اَنو کُن اَتھ بیٚیہِ۔ زیادٕ تۭر۔ یَتھ تھٲیِو وٕشنیر۔ اَتھَن گٔے۔ اَتھ چھِ لَگان چھُنہٕ کینٛہہ گژھان، مگر لَگان چھِنہ اِنسانَس، تۭر سۭتۍ تَرِ گُڈَر۔ یِتھَے کٔنۍ چھُ مےٚ ییٚتہِ زَنٛگہِ نِش نہ، تَتھ تہِ گژھِ، اگر زیادٕ تۭر چھَنہ لَگان، تیٚلہِ چھُ گژھان۔ کم سے کم گژھِ آسُن 7 فُٹ چھُنہٕ بیٚیہِ گژھِ آسُن۔ بیٚیہِ مانہِ اَنٛدرٕے نہٕ۔ کم سے کم تھاو بہٕ ویٖڈیو پنٛژاہ مِنٹ أکسٕے دۄہَس۔ اَکھ مِنٹ، اَتھ منٛز پیٚیہِ زیادٕ سے زیادٕ 2 فُٹ، 3 فُٹ ہیٚکہِ پٮ۪تھ۔ اس سے زیادہ نہیں پڑ سکتا۔ ترٛاوُس بیٛاکھ پَتہٕ۔ بیٚہہ تہِ۔ وہ تو آخری ہے، وہ تو ہے۔ ما چھِ میٲنۍ پٲٹھۍ پَران، نمبر پہ ڈاکومنٹ بھیجیں۔ یہ پتہ کس کی کرنی ہے؟ ماجد کی کرنی ہے۔ یہی ہے اس کو۔ اس کو ڈاکومنٹ بھرو اور اس میں اسپیلنگ کر لینا ٹھیک سے، سٹیزن اکاؤنٹ پہ اپڈیٹ کر لینا اس کو۔ کتہِ درٛایو؟ وہ نہیں ہے۔ یہاں پہ دیکھا جائے، وہ فیک نیوز ہے۔ گُردوارَس پٮ۪ٹھ۔ مَتھا تَتہِ۔ بجلی کیٛازِ مےٚ؟ روزِ کیٛاہ ییٚلہِ یی تَتہِ روزِ۔ ییٚتہِ چھا کٔرِتھ زٕ چھِ کَرنَے بیٚیہِ۔ وہ حلال بناتے ہیں نا آپ؟ حضور نے بند کر دیا ادھر وہ ذبح کرنا، اب حلال ہی ہے سب۔